ظفر صٲب۔ وَن سا۔ ہے، بوٗزُم، یتھ علاقس منٛز چھُ ژےٚ خانن ہُنٛد ناو کوٚرمُت روشن۔ ساروی کھۄتہٕ پوٚرمُت لیوٚکھمُت چھُکھ ژٕے زیادٕ۔ ہے۔ سوالس أکِس اوسُم جواب ضروٗرت۔ ہے، وَن سا، وَن سا، ژٕ چھُکھ وٕنکٮ۪ن دُنیاہس منٛز ٹاپ ساینس دانس نِش۔ دُنیاہس منٛز ٹاپ ساینس دانس نِش؟ اَوا لگس۔ ہے۔ وَن، یِتھ کٔنۍ دِم جواب۔ ہے، ژےٚ یار مےٚ سوالٕے کوٚرُتھ وۄنۍ مٔشِتھ۔ کیٛازِ؟ ہے، مےٚ دوٚپ یَتھ علاقَس کیٛازِ ٲسۍ یِمَن گاوَن بَستہٕ ؤژھمٕژ، تِم ٲسۍ دۄہَے ٹِکِلۍ نِوان مُلہٕ کٔڑِتھ۔ ظفر صٲب۔ وَن سا۔ ہے، ژھٕن ژٕ وۄنۍ سٲرسٕے ہۄتھ یَتھ بَلاے۔ وۄنۍ بوزناو تَتہِ کینٛہہ مَزٕدار پَہمَتھ، یِم لُکھ چھِ آسان صرف وَنان، تۄہہِ چھُو نہٕ کِہیٖنۍ تَگان بَناوُن۔ وۄنۍ وَن تَتہِ کینٛہہ مَزٕدار پَہَم دٔلیٖلہ نہ، اَتے یُتھ یِمَن لُکَن دِل گژھِ شاد ہیوٗ۔ آ، بوز جِگر۔ اچھا۔ دَپان گُجر اَکھ اوس۔ اچھا۔ یِتھ کٲٹھۍ ژٕ چھُکھ۔ آ، لَگس۔ گُجر یا بکروال اوس۔ یہِ گوٚو جُمعہ دۄہ نِماز پَرنہِ۔ اچھا۔ مولوی صٲب چھُ واز پَران۔ مۄکلوو ٲخِر مولوی صٲبَن واز۔ پٔرِتھ۔ آ، لَگس۔ وۄنۍ ووٚتھ مولوی صٲب تہٕ یہِ وٕچھُن گُجر چھُ وَدان۔ اچھا، گُجر اوس وَدان کوٚرمُت سٹارٹ۔ آ، لَگس۔ گُجر چھُ وَدان، ییٚمِس گٔے لگ بگ 2 گٲنٛٹہٕ وَدان یا 3 گٲنٛٹہٕ۔ أمِس آسہِ یہِ اثر گوٚمُت وازُک۔ ہے، بوز، گۄڈٕ ٲسۍ کَتھ بوزان۔ اچھا، تُل۔ مولوی صٲبَن دوٚپ، آ، بہٕ پرٛژھٕ ییٚمِس، ظٲہِر گوٚو ییٚمِس اثر۔ اچھا۔ مولوی صٲب آو ییٚمِس نِش تہٕ دوٚپُن، گُجرا، کیٛاہ دٔلیٖل چھِ، ژےٚ کیٛاہ بوٗزُتھ یَتھ منٛز؟ اچھا۔ یوٗت۔ ژٕ چھُکھ، 3 گٲنٛٹہٕ گٔے ژےٚ وَدُن۔ دَپان، او، بہٕ اوسُس نہ ہُکُن سٔنِتھ کینٛہہ۔ مےٚ اوسُے ساوُل اَکھ، اچھا۔ تٔمِس ٲسٕے دٲر بٔڑ، سُہ مور راتھ ہاپتُن۔ اچھا۔ تہٕ أتی جِگر سُہ، مےٚ آو سُے یاد، ییٚلہِ سُہ دارِ اوس گِلَن کَتھ۔ اچھا، یہِ کَتھ تٔر نہٕ مےٚ فِکرِ کینٛہہ۔ یَتھ کٔشیٖرِ منٛز کیٛازِ آسان سٲری وَنان یہِ سَرُپھ گژھِ بَچاوُن، گُجُر گژھِ مارُن، یہِ کیٛاہ دٔلیٖلہ؟ جِگر میٛانہِ بوز۔ اچھا۔ یِتھ کٲٹھۍ تُہۍ چھِو نا وَنان گُجر گژھِ مارُن، سَرُپھ گژھِ بَچاوُن۔ ہاں؟ یِتھ کٲٹھۍ چھُ گُجرو تہِ کوٚڑمُت پَنٕنی تھیوری اَکھ۔ آ، یہِ تۄہہِ تہِ چھُو تھیوری کَڑان؟ آ، لَگس۔ اچھا۔ تَتھ چھُ پانَے تھوٚومُت ناو، وٕچھ کیٛاہ۔ اچھا۔ دَپان، الکٲشرُ واجب القتل و فجر۔